پیرویس مول ونکیا کرو تمو چھ زمن ولی خصیت کانی پٹھ ای تیم کھے تات پٹھ سجے تھے سکن ساتھ شاہدا چھن لدن پتات کانی پٹھ برین بنیومت اج تان گیا ساتھ ہت وری ات چھن گومت کی یہ چھ ونت موجود مے چھ ناو محمد اقبال کوکا یتی کولگام مند چھ روزن اس گے یت زیارتس پٹھ تقریبا سدا اردہ وری امچ تواریخ چھ ات کٹھ ونان بزرگ بزرگان دین یہ ہسا چھ آمت سمنان پٹھ سمنان پٹھ بادشاہ سید سمنان چھ امس ونان یاو سمنان پٹھ پتہ چھ آمت پیر پانچال تت ونان پتہ چھ امس تت گڑ گزرومت یہ چھ آمت ست ہتھ شہدا ہیت امس چھ اکس جائی گڑ گزرومت پتہ چھ امس پتہ چھ تتہ کن اکس پہ تمہن دوپمت تمہن دوپ ست ہتھ ون کیا کرو پیر ٲسۍ مول ون کیا کرو تمو چھس دوپمت ولی خصیت کنہِ پٮ۪ٹھ ست ہتھ شہدا چھن لدن پتہٕ تتھ کنہِ پٮ۪ٹھ سۄ کٔنۍ چھِ آمٕژ تتھ چھِ سۄ چھِ اگر تُہۍ ؤنکیٚن تہِ سۄ چھِ یتھ تتھ گامس ونان چھتہٕ بل سُہ چھتہٕ بل چھُ ییٚتہِ ییٚتہِ کۄلگٲمِس پٮ۪ٹھ کنہِ تہٕ اتھ سۄ کٔنۍ تہِ چھِ تتنس موٗجوٗد ؤنکیٚن مطلب تتھ کنہِ پٮ۪ٹھ تتہِ پٮ۪ٹھ حظ آیہِ پتہٕ یِم ست ہتھ شہدا چھِ یِم آمٕتۍ تٔتھۍ کنہِ پٮ۪ٹھ توٚتام سوارِ پتہٕ چھِ تتہِ پٮ۪ٹھ آمٕتۍ یِم بیٖٹھمٕتۍ چھِ یتھ یتھ چھِ ہیٚرٕ کنہِ وُڈٕر اکھ وُڈٕر اکھ تتھ چھِ ونان سلام کُلۍ تتھ ٲسۍ ونان تمہِ دۄہ سلام کُلۍ تیٚلہِ تِم تیٚلہِ تمہِ دۄہ تِم بُزرگ ٲسۍ یِوان تتہِ پٮ۪ٹھ کور ننہٕ وورٕے تٔتھۍ ٲسۍ تِم سلام گُزارن ییٚمِس بادشاہ سۭتۍ سِمنانس کُنتھ تہٕ یِوان ٲسۍ تتہِ پٮ۪ٹھ پایدٔلۍ کھۄر ننہٕ وورٕے پتہٕ ٲسۍ یِم تٔتھی بِہِتھ تہٕ یِتھٕے کٲٹھۍ چھُ ہرُد ہرُد چھُ تہٕ بس یِمو لٲج أمِس دوٚپیس ہتہ حظ پیٖرت ژٕ کیاہ کرٕنۍ تِمو چھُ عجیٖب تماشا اکھ اتہِ وٕچھُکھ اکھ فقیٖر اکھ بِہِتھ اتٮ۪تھ یِم لاڑے یِم شُرۍ لاڑے اتٮ۪ن دوٚپیس ہے ژٕ کیاہ سا کران دوٚپمَس أمۍ دوٚپ ہتا شُرٮ۪و تُہۍ کیٛاہ چھُو مےٚ ستاوان کیاہ دٔلیو تۄہہِ کیاہ گژھِوٕ دوٚپمَس اَسہِ گژھِ تیٚلہِ ژیرٕ تٔمۍ دوٚپ اسا ؤلِو تہٕ یا یِم آیہِ اوٚتھس تہٕ یِم بچاے وٲتۍ ییٚلہِ اوٚتنس وٲتۍ أمۍ دِژ دٕنن اتھ ژیرٕ کُج دوٚپمَس ؤلِو دِیو دٕنن یتھ ژھٕنُن ژیرٕ کُج اتہِ دِژمَس دٕنن اتھ وۄتھ ژیرٕ ییٚلہِ اتھ ژیرٕ وۄژھٕ یِمو وُچھ شُرٮ۪و عجیٖب تماشا اکھ یِم أنۍ حلمن منٛز بٔرِتھ یِم ٲسۍ گرٕ گرِکیو دوٚپ تۄہہِ کَتہِ أنِو دوٚپُس فلٲنۍ چھُ اکھ دریشا اکھ تَمی دۄہ بولیو تۄہہِ اَسہِ لاڑِ تٔمِس گِنٛدُن تہٕ تَمہِ دۄہ بولیو یَتھ ژیرٕ کُج دِنن نِیِو ژیرٕ اَسہِ آیہِ تَتہِ ژیرٕ یِم لاڑے لوٚگ جویو جویو تور پتہٕ ہسا یُس تہِ بٮ۪مار اوس سُہ اوس لاران توٚتن تٔمِس اوس اللہ تعالیٰ شفاعت کران تہٕ تِکیازِ تِمن دۄہن اوس ییٚتہِ ہِندی یوتن یِمن دۄہن یتھ دورانس منٛز یوٚتنس آو پتہٕ ہسا لاڑے تمام تِمن تتھ جایہِ تِم پتہٕ پوٚر تِمو تتنس کٔلمہٕ ییٚمِس شفاعت اوس اللہ تعالیٰ اوس تٔمِس شفاعت کران تہٕ سُہ اوس دَپان نہ بہٕ پَرٕ کٔلمے نہ یِہوے دیٖن چھُ پوٚز تہٕ پَران ٲسۍ تِم یِتھٕے کٲٹھۍ تَتہِ پٮ۪ٹھ چھِ پَتہٕ آمٕتۍ تِم یِمو چھُ پَتہٕ قیام کوٚرمُت ییٚتہِ بادشاہ سِمنان چھِ یَتھ کۄلگٲمِس منٛز کوٚرُکھ تٔمۍ قیام پَتہٕ ییٚتنَس أمۍ سُنٛد عیال چھُ ہوٚتہِ آمُن تَتھ وَنان آمنِس منٛز چھُس عیال بہٕ چھُس غلام محمد زرگر ریشپورِ روزان یس مُتسِلہِ جامع مسجِد مےٚ گٔے زٕ ؤری ییٚتہِ دۄن ؤرِیَن منٛز چھُس بہٕ أنٛدرٕ دارِ تہِ ترٛاوان صُبحن دارِ بنٛد تہِ کران شامن مےٚ وُچھ یِہن واقعات یِمن دۄن ؤرین منٛز یوٚت زن یِن 30 نفر تِمن سُم چھُ بتہٕ واتان یوٚت زن یی 100 نفر تِمن سُم چھُ بتہٕ واتان یوٚت زن یِن 50 نفر تِمن سُم چھُ بتہٕ واتان فاقہٕ چھُنہٕ ییٚتہِ نیران کانٛہہ یِہنٛدِس کیازِ یِمن چھُ گۄڈٕ دیگ ٲسمٕژ ییٚتہِ سۄ چھِ أمۍ سوٗزمٕژ یشہِ مٔنٛزۍ برادرس أمۍ دوٚپُکھ ییٚتہِ آسہِ رٔنتھٕے ییٚتہِ آسہِ رٔنتھٕے واتان ییٚتہِ آسہِ رٔنتھٕے مگر سۄ کرامات چھِ یُس زن نٮ۪صٕب رٲژ تہِ یی تہنٛدِ خٲطرٕ چھُ آسان ہنٛگ تہٕ منٛگ تیار ییٚتہِ روزُن یہِ زن تِم ژھانڈن تہِ واتہِ چاے ژھانڈن چاے واتہِ نٮ۪صٕب رٲژ تہِ نٮ۪صٕب رٲژ تہِ ییٚمہِ سٕنٛز کرامات چھِ مےٚ یِمن دۄن ؤرین منٛز وُچھ مےٚ فاقہٕ چھُنہٕ یِہنٛدِ دستار خان پٮ۪ٹھ نیران کانٛہہ یِمے چھِ کرامٲژ یِم زن بُزرگ چھِ بٔڑۍ بارٕ نٮ۪برٕ پٮ۪ٹھ تِم چھِ واتان یوٚت ییٚمہِ سُنٛد عیال چھُ آمنہِ میٖل کھنٛڈ دوٗر تہٕ سورُے عیال چھُ تَتہِ تہِ چھِ یِم یہِ ہسا یہِ سورُے عیال یِمن تہٕ یِمو چھُ ییٚتٮ۪ن دیُتمُت زالن کوٚٹ یہِ چھُ برٛین بنیومُت آز تام گٔے اتھ 7 ہتھ ؤری اتھ چھُنہٕ گوٚمُت کینٛہہ یہِ چھُ وُنہِ تہِ موٗجوٗد یِمے یِمے کرامٲژ چھِ أمۍ سٕنٛز یہِ چھُ آمُت پیٖر پانٛژال پیٖر پانٛژال پٮ۪ٹھ چھِ گُر أمِس تھوٚکمُت پتہٕ أنۍ کھٔتۍ یِم کَنہِ پٮ۪ٹھ کٔتۍ تانۍ سادات تہِ یی تِم کھٔتۍ تتھ پٮ۪ٹھ سُہ زیٹھے سۄ کٔنۍ تہٕ أسۍ ہٮ۪کو یی ؤنِتھ یِہن چھِ اَسہِ پتہ پنٕنٮ۪ن بُزرگن نِش بوٗزمُت
أسۍ چھِ کَمٕے وٲنٛسہِ اَسہِ چھَنہٕ پَتہٕ باقٕے واقعاتَن ہٕنٛز پَتہ کینٛہہ. یُس زَن یِم سُنٛد یِم روزان چھِ ییٚتہِ یِمو چھُ تورٕ اوٚنمُت یِمو چھُ یہِ سورُے ہیوٚتمُت ایریا یَتھ پٮ۪ٹھ چھِ دُکان تہِ نٮ۪برٕ یَتھ پٮ۪ٹھ چھُ بازَر تہِ یَتھ پٮ۪ٹھ چھُ سورُے یہِ چھُ أمۍ ہیوٚتمُت پنٛنٮ۪ن پونٛسَن مٔلۍ آمنہِ تہِ ہیوٚتمُت سورُے ہن پنٛنٮ۪ن پونٛسَن مٔلۍ یہِ چھُ أمۍ سُنٛدُے جاگہ سورُے.